تو لہذا اُمید چھِ یِہے، بیان کرنُک مقصد تہِ چھُ یِہوے کہِ اللہ تعالیٰ کرِ اسہِ تہِ رحمت کِس تاجدار سُنٛد شفاعت عطا۔ حکیم الامہ مفتی احمد یار خان نعیمی رحمت اللہ تعالیٰ علیہ صٲب چھِ فرماوان، شفاعتس چھِ زٕ قٕسم۔ بہٕ سمجھاو تۄہہِ اصل پٲٹھۍ، تاکہ یی اصل پٲٹھۍ سمجھ کہِ مقام شفاعت کیٛاہ چھُ، امِکۍ درجات کمہِ طریٖقہٕ چھِ، امِکۍ اقسام کیٛاہ چھِ۔ فرمووُکھ، شفاعتس کٔژ قٕسم؟ اکھ گوٚو شفاعت کبریٰ، بیٛاکھ گوٚو شفاعت صغریٰ، بوٚڑ شفاعت تہٕ لۄکُٹ شفاعت۔ شفاعت کبریٰ چھِ تتھ شفاعتس ونان، ییٚمہِ شفاعتُک فٲیدٕ مُسلمان موحد ایمان وٲلی یوت تُلن کینٛہہ، بلکہِ ییٚمہِ شفاعتُک فٲیدٕ کفارن تہِ واتہِ۔ ذمہ داری کے ساتھ میں بات عرض کر رہا ہوں۔ حالانکہ لا خلاق لهم فی الآخرہ، یِمن چھُنہٕ ٲخرتس منٛز کِہیٖنۍ، مگر مقام شفاعت، شفاعت کبریٰ، شفاعت عظمیٰ ہُک مقام چھُ یوٗتاہ تھوٚد کہِ کٲفرن تہِ میلہِ امہِ مقام عظمیٰ، شفاعت کبریٰ منٛز انہیں بھی اس کا حصہ ملے گا۔ بائی طور کہِ سٲری آسن انتظار کران کہِ ذوالجلال خدایا وۄنۍ کر تہٕ حساب و کتاب کر تہٕ شروع، مگر حساب کتاب آسہِ نہٕ لگان۔ پھر میرے کریم آقا کی شفاعت کی بنیاد پہ اللہ تبارک و تعالیٰ فرمایک، وۄنۍ ووٚن نبی تاجدار علیہ الصلوۃ والسلام، لہذا کٔرِو یِمن حساب و کتاب شروع۔ اور توجہ کے ساتھ میری بات کو سنیں، صاحب بہار شریعت مفتی محمد امجد علی علیہ الرحمہ والرضوان، ییٚمِس اعلیٰ حضرت صٲبن تعریف کٔر، میرا امجد مجد کا پکا، اس سے بہت کچیاتے یہ ہیں۔ انہوں نے لکھا ہے کہ شفاعت کبریٰ چھُ نبی تاجدار سٕنٛدیو خصائصو منٛز۔ خصائص، خصوصیت چھِ تتھ چیٖزس ونان یۄس نہٕ أمِس ورٲے بیٚیہِ کٲنٛسہِ آسہِ کینٛہہ۔ اور فرماتے ہیں، شفاعت کبریٰ چھِ مومن، کٲفر، فرما بردار یعنی مطیع، عاصی، گنہگار، یِمن سارنٕے ہٕنٛدِ خٲطرٕ۔ اور وہ بہار شریعت میں لکھتے ہیں، حال آسہِ یوٗتاہ زیادٕ سخت، حساب و کتاب لگنہٕ برونٛہہ سٲری لُکھ آسن ونان، خدایا، اسہِ چھُ جہنمس منٛز گژھُن تہِ قبول، مگر ییٚمہِ حالہٕ تل کر تہٕ آزاد۔ لا حول ولا قوة الا۔ اور اللہ کے نبی علیہ الصلوۃ والسلام اللہ کے حضور سجدہ ریز ہوں گے۔ سٲری آسن انتظار کران کہ ییٚمہِ قہرٕ منٛز کر میلہِ شفاعت۔ نبی تاجدار، ایاز نجات، نبی تاجدار ییٚلہِ شفاعت کرِ، حساب و کتابُک گژھِ آغاز۔ اولین، ٲخرین، لۄکٕٹۍ، بٔڑۍ، زن، مرد، یِم تہِ آسن، یِم تہِ مخلوقات آسن، تِم سٲری کرن اولین و آخرین نبی تاجدارس تعریف۔ ییٖتیٛاہ کرنس تعریف مقام حمد کی وجہ سے، أتھۍ مقامس ووٚن شریعت مطہرہن، یہِ چھُ نبی تاجدار سُنٛد مقام محمود۔ ییٚتھن کٲفر تہِ ونہِ، واہ واہ، کیٛاہ چھُ نبی تاجدار سُنٛد شفاعت۔ منافق تہِ ونہِ، اللہ، نبی تاجدار کِتھ کٔنۍ کرن شفاعت۔ مسلمانو، موحد چھُ آلریڈی ؤنتھٕے، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ اللہ اکبر کبیرا۔ امِچ ترجمٲنی کٔر أکۍ عاشقِ رسولن ووٚن، فقط اتنا سبب ہے انعقادِ بزمِ محشر میں۔ سٲری آسن انتظار کران، اما یہِ محشرُک مٲدان کیازِ سجایہِ خدا؟ آدم سے لے کے یا یۄس تہِ ذُریت تا صبحِ قیامت، مسلمان کٲفر سٲری آسن جمع، سٲری آسن ونان خدایس، اے خدائے ذوالجلالہ، حساب کر، حساب کر شروع، کسی کی نہیں سنی جائے گی۔ ییٚلہِ رحمتُک نبی تاجدار ونی یوت، حساب و کتاب شروع ہوگا۔ عاشقن ونُن، فقط اتنا سبب ہے انعقادِ بزمِ محشر میں نبی کی شانِ محبوبی دکھائی جانے والی ہے۔ دپنک وٕچھِو أمِس نبی تاجدار سٕنٛز شان کیٛاہ۔ آدم علیہ السلامن کریایہِ سفٲرِش، نوح علیہ السلامن کریایہِ سفٲرِش، ابراہیم علیہ السلامن کریایہِ، موسیٰ کلیم اللہن کریایہِ، نوح نجی اللہن کریایہِ، داؤد خلیفۃ اللہن کریایہِ۔ یِمو یِمو تۄہہِ سفٲرِش کریایہِ، رحمت کِس نبی تاجدارس ورٲے چلے نہٕ سفٲرِش۔ کہا خدا نے شفاعت کی بات محشر میں، کہا خدا نے شفاعت کی بات محشر میں، میرا حبیب کرے کوئی دوسرا نہ کرے، کوئی میرا حبیب کرے کوئی دوسرا نہ کرے۔ صرف آسہِ اجازت لبِ مبارک ہلاونس، شفاعت کرنس اتھ مقامس پٮ۪ٹھ جناب حضرت محمد۔ پتہٕ روٗد سوال کہ عٲلمو مقامِ محمودس تعریف کیٛاہ کٔرۍ؟ بعضو ووٚن مقامِ محمود ونان چھِ تتھ مقامس ییٚلہِ ذوالجلال خداے کما یلیق لشانہ، یُس تٔمۍ سٕنٛدِس شانس لایق، ذوالجلال خداے ییٚلہِ تشریف تھایہِ، رحمت کِس نبی تاجدار سٕنٛدِ خٲطرٕ بِچھاونایہِ پانے نورٲنی ممبر، صوفہٕ بِچھایہِ، اتھ پٮ۪ٹھ گژھن جلوٕ گر حضرت رسول رحمت صلی اللہ علیہ وسلم۔ بعض نے لکھا ہے کہ یہ مقام محمود ہے۔ بعض ونن اللہ رب العزت بُلایہِ، پروردگار عالمین بُلایہِ پننِس نبی تاجدارس عرشس پٮ۪ٹھ اور عرش پہ اپنے مصطفیٰ کو بٹھائے گا، یہ مقام محمود ہے۔ بعضو ووٚن اکہِ اندٕ آسہِ ذوالجلال خداے، بیٚیہِ اندٕ آسہِ جبریل امین، منٛزس یی نبی تاجدار تشریف تھاوناونہٕ، اتھ مقامس چھِ ونان مقام محمود۔ اللہ۔ سنیں میرے عزیزوں، میرے دوستو، یہِ گوٚو یتھ أسۍ ونان چھِ امام مفتی احمد یار خان نعیمی صٲبن ووٚن، یہِ ہسا گوٚو شفاعت کبریٰ۔ پتہٕ فرمووُکھ شفاعت صغریٰ گٔے لۄکٕٹ شفاعت۔ وہ مصطفیٰ بھی کریں گے، انبیاء تہِ کرن، صحابہ ہیٚکن کٔرِتھ، اولیاء کاملین ہیٚکن کٔرِتھ، قرآن مجید کرِ، ماہ رمضان المبارک کرِ، کعبۃ اللہ کرِ۔ یہِ شفاعت آسہِ، اتھ چھِ ونان شفاعت صغریٰ۔ شفاعت کبریٰ کرِ فقط کُس؟ حضرت محمد عربی صلی اللہ علیہ۔ اللہ اکبر کبیرا۔ سنیں میرے عزیزو، میرے دوستو، حتیٰ کہ صاحب بہار شریعت ونن نبی تاجدار کرِ پیغمبرن تہِ شفاعت۔ کمن؟ انسان دپہِ نہ حض تِمن کیٛاہ شفاعتٕچ ضرورت، تِمے معصوم عن الخطا، لیکن لکھتے ہیں رفع درجات کے لیے، تِہنٛد درجہٕ مزید بلند کرنہٕ خٲطرٕ پنُن شفاعت بٲگرایہِ نبی تاجدار انبیاء کرامن تہٕ صالحینن تہِ۔ انہیں بھی حضور کی شفاعت کا حصہ ملے گا۔ اور گناہ گارن ہٕنٛزِ معٲفی، اسہِ گناہ گارن ہٕنٛدۍ گناہ مٹاونہٕ خٲطرٕ تہِ کرِ شفاعت جناب محمد عربی صلی اللہ علیہ۔ آقا ہمارے لیے شفاعت کریں۔ شفاعتی لأہل الکبائر من امتی، میانٮ۪ن امت کٮ۪ن بڑٮ۪ن گناہ گارن ہٕنٛدِ خٲطرٕ چھُ میون شفاعت۔ نبی صٲبن فرمو، اللہ رب العزتن ووٚن مےٚ، دوٚپنم، ٹاٹھہِ نبی، ژےٚ چھُے اختیار، یا کر شفاعت، نتہٕ کر بہٕ بلا حساب و کتاب چٲنِس نصف امتس مغفرت۔ نصف امتس نہ حض آسی نہٕ حساب و کتاب، انہیں میں بلا حساب و کتاب بخش دوں گا۔ نبی تاجدار علیہ الصلوۃ والسلام فرمان، فاخترت الشفاعة، نصفٕے امتس پٮ۪ٹھ گوسس نہٕ رٲضی کینٛہہ۔ دوٚپمس، ذوالجلال خدایا، ژٕ دِ مےٚ مقامِ شفاعت، بہٕ زانہٕ تہٕ میٲنۍ امت زانہِ۔ سبحان اللہ۔ یہ سارا احادیث میں لکھا ہوا ہے۔ آگے کی طرف رخ کرتے ہیں، یِم مےٚ کلمات عرض کٔرۍ، مرآۃ المناجی، جلد نمبر 7، صفحہ نمبر 403 پٮ۪ٹھ چھُ یہِ تفصیلاً آمُت بیان کرنہٕ۔ یِہے کتھ ہٮ۪کہٕ بہٕ عرض کٔرِتھ، یِم زن وٕنکٮ۪ن یہِ 20-25 منٹ چھِ، لیکن توجہ تھٲیزیو۔ شیخ عبدالحق محدث دہلوی رحمۃ اللہ تعالی علیہ، جلیل القدر محدث وقت، یِہنٛدۍ خاندانن علم حدیث یور تور۔ یِمو زن ہندوستانس منٛز علم حدیثُک بہار اطراف و اکنافن منٛز پھٔہلو۔ تِم چھِ لیکھان، شفاعتس چھِ ٲٹھ قٕسم۔ شاباش، کٔژ؟ یِمے ٲٹھ قٕسم کرٕ بہٕ عرض۔ اگر نہٕ کٲنٛسہِ یاد روزن، بات ریکارڈ ہو رہی ہے، امہِ پتہٕ گژھِ ییٚمہِ ساتہٕ ٹایم یی، آز چھُ موبایل سارنٕے، یوٹیوبس پٮ۪ٹھ چھُ بیان یِونٕے، دوبارہ اس کو سننے کی کوشش کریں، پتہٕ تھٲیِو تُہۍ یاد انشاءاللہ المستعان۔ شیخ عبدالحق محدث دہلوی فرماوان، شفاعتس چھِ ٲٹھ مقام، ٲٹھ درجہِ یا ٲٹھ قٕسم، یِمو منٛز چھُ گۄڈٕنیُک مقام شفاعت عظمیٰ۔ یتھ مفتی احمد یار خان نعیمی صٲبن شفاعت کبریٰ ووٚن، شفاعت کبریٰ ٲسِن یا عظمیٰ ٲسِن، یہ ایک ہی بات ہے۔ اس کا تو میں نے تھوڑا سا ذکر کیا، آگے چل کے مزید کریں گے۔ دوٚیِم فرمووُکھ، دوٚیِم شفاعتُک قٕسم چھُ نبی تاجدار علیہ الصلوۃ والسلام کرِ أکِس جماعتس شفاعت، اور اس شفاعت کی بنیاد پہ بلا حساب و کتاب اللہ انہیں جنت کا پروانہ دے دے گا۔ یِمن آسہِ نہٕ حساب و کتابٕے، یِمن پرٛژھنٕے نہٕ، یِمن گژھِ نہٕ سوال و جوابٕے۔ اور وجہ اس کی یہ ہوگی کہ مصطفیٰ مقام شفاعت پہ، اللہ اکبر کبیرہ، اللہ کے فضل و کرم سے براجماں ہوں گے اور نبی تاجدار علیہ الصلوۃ والسلام کرِ یِمن شفاعت۔ اور حدیث کے الفاظ آتے ہیں صحیح بخاری، ابن عباس رضی اللہ عنہ بیان کرتے ہیں، ان رسول اللہ قال، فرموو جناب حضرت رسول رحمت، نہ نبی تاجدار کرِ پننِس شفاعتس منٛز جاے عطا۔ ؤنِو سٲری صلی اللہ علیہ۔ کتاب الرقاق، حدیث نمبر 6472، نبی تاجدارن فرموو، يدخل الجنة من أمتي 70 ألفا بغير حساب۔ یہِ بخاری شریفس منٛز، کتھ منٛز؟ رحمتُک نبی علیہ الصلوۃ والسلام فرماوان، میٲنِس اُمتس منٛز آسن 70,000 افراد تِم یِم بلا حساب و کتاب جنتس گژھن۔ کۭتیاہ؟ وَن حض، ایمان وٲلۍ سُنٛد دِل گژھِ نا تنبلُن تہٕ دڑکُن، اے ذوالجلال خدایا، کاش بہٕ تہِ یِمنٕے منٛز اکھا آسہٕ ہا۔ آگے سنیں، میرے کریم آقا علیہ الصلوۃ والسلام فرماتے ہیں، هم الذين لا يسترقون۔ یِم گٔے تِم یِم زن نہٕ دم ٲسۍ کران کینٛہہ، لیکن اتٮ۪ن چھِ لیکھان محدثین، دم سے مراد یہ ہے شرکیہ کلماتو ذریعہ، شرکیہ منترو ذریعہ، شرکیہ موتھرِ ذریعہ، یتھ منٛز زن نہٕ قرآنی آیات آسن کینٛہہ، یتھ منٛز زن نہٕ اسماء حسنیٰ آسن کینٛہہ۔ امہِ قٕسمُک اگر کانٛہہ دم ٲسۍ کران، پتہٕ ٲسۍ زانان خداین دیُت نہٕ شفا کینٛہہ، یہِ شفا میلیو امی سۭتۍ۔ نبی تاجدارن فرموو، ییٚمہِ یہِ کٲم ترٲو، تِمے آسن یِمن 70,000 منٛز شٲمِل۔ آگے فرماتے ہیں، ولا يتطيرون، یِم نہٕ بد فال ٲسۍ کران کینٛہہ، یِہُنٛد عقیدٕ مستحکم مضبوط اوس، وعلى ربهم يتوكلون، یِم پروردگار عالمینس پٮ۪ٹھ مکمل توکل تہٕ بھروسہٕ ٲسۍ کران، یِم نہٕ 3 تہٕ 13 پتہٕ ٲسۍ دربدر گٔمٕتۍ۔ وٕنکٮ۪ن تہِ چھُ سٲنِس معاشرس منٛز، اے مولوی صٲب، اتہِ دِ حض نظر، أسۍ حض کرہاو خاندر، 3 تہٕ 13 ورٲے حض، یہِ چھُنہ گوٚب پہن آسان۔ بٹوارِ دۄہ نہ حض کرو، یہِ چھُ گوٚب، بۄدوارِ نہ حض کرو، یہِ چھُ گوٚب، نعوذ باللہ من ذالک۔ یہ اسلامی عقیدہ نہیں ہے۔ اللہ کے نبی نے اس کی مخالفت کی ہے۔ اللہ کے نبی علیہ الصلوۃ والسلام نے اس عقیدے کا رد کیا ہے۔ کیازِ یہِ عقیدٕ چھُ باطل عقیدٕ۔ بۄدوار نہ سا کینٛہہ، بٹوار نہ سا نہٕ کینٛہہ، عیٖدن دۄن درمیان نہ سا کینٛہہ، ہُہ نہ سا کینٛہہ، یہِ نہ سا کینٛہہ، نعوذ باللہ من ذالک، برٛور درٛاو برٛونٛہہ کِنۍ تہٕ امہِ دۄہ نہ سا نیرو نہٕ کامی، نعوذ باللہ من ذالک۔ نبیَن فرموو، ییٚمۍ نہٕ یِم بد فٲلی ہٕنٛدۍ چیٖز کٔرۍ، یِمن 70,000 منٛز آسن یِمے افراد جو بلا حساب و کتاب جنت میں جائیں گے۔ اللہ اکبر کبیرہ۔ یِم زن نہٕ صفر المظفر آو رٮ۪تھ دپان، ہے ماہِ صفرس منٛز نے خاندرٕے لٔگۍ، عیٖزن دۄن درمیان نے خاندرٕے لٔگۍ۔ اما یِمن چھنا پَیی سیدہ عائشہ صدیقہ رضی اللہ تعالی عنہا صٲبن ہٕنٛز رخصتی گٔے ماہِ شوالس منٛز، دۄن عیٖزن درمیان۔ تو یہ سارے ہمارے جو عقائد ہیں، یِم زن وٕنکٮ۪ن، اللہ تعالیٰ بچٲیِن، یتھ معاشرس منٛز چھِ، یہِ زن ییٚتہِ اسہِ برونٛہہ برہمن ٲسۍ، یہِ زن یور اسلام امیر کبیر سٕنٛدۍ اننہٕ برونٛہہ یِم زن ییٚتہِ ہیٚندٮ۪ن ہٕنٛدۍ طریٖقہٕ تہٕ شیوٕ ٲسۍ، ہم نے وہ سارے باطل عقائد، باطل طریٖقے، امہِ منٛز چھِ واریاہ وٕنہِ تہِ اسہِ منٛز موجود۔ مولانا صاحبان واز پٔرۍ پٔرۍ، نصیحت کٔرۍ کٔرۍ، تیٚلہِ تہِ چھُنہٕ وٕنہِ تہِ سٲنِس بُزرگس جوانس دِل پژان کینٛہہ، دپان نہ حظ، تیٚلہِ تہِ سوزہون نہٕ بٹوارِ دۄہ کوٗر کینٛہہ۔ اللہ کے نبی نے فرمایا، یِم نہٕ یہِ بدفعلی، کٲفِر کیٛاہ ٲسۍ کران؟ تِم ٲسۍ جانور تُلان، اتھس منٛز لگاوان ٲسۍ ہیوٚر۔ کٲم کانٛہہ کرنہٕ برونٛہہ ٲسۍ جانور کیٛاہ لگاوان؟ اگر یہِ دٔچھُن کُن ژَلہِ، دپان ٲسۍ، ہے، کٲم ہٮ۪کو کٔرِتھ۔ اگر یہِ کھووُر کُن اُڑییو، تِم ٲسۍ اژان اندر، شرٛاکہٕ واکہٕ ترٛاوان پتھر، بیل مۄنٛگرِ ترٛاوان پتھر، دپان، نہ، از گژھِ خبر کیٛاہ نۄقصان، از پزِ نہٕ اَسہِ کامہِ نیرُن کینٛہہ۔ تو اس بدفعلی سے اللہ کے نبی نے منع کیا۔ وعلی ربہم یتوکلون۔ اکے چیز چھُ اتھ متعلق، جنہیں مصطفیٰ کی شفاعت ملے گی، جو 70,000 بغیر حساب و کتاب جنت میں چلے جائیں گے، کرائٹیریا ایک ہوگا، وعلی ربہم یتوکلون۔ یِم آسن خالص توکل کران ذات ذوالجلال حضرت خدایس پٮ۪ٹھ آسہِ یِمن کٲمل بھروسہٕ۔ ترٛیٚیمہِ تہِ کرن خاندر، خدایس پٮ۪ٹھ یقین چھُ۔ یُتھا خداین ژوٗرِم تٲریٖخ بنوو، تیُتھا بنووُن ترٛےٚ۔ یُتھا خداین بۄدوار بنوو، تیُتھا بنووُن باقٕے دۄہ تہِ۔ تۄہہِ چھوا کتھ سمجھ یِوان؟ سارے اللہ کے دن ہیں، سارے مہینے اللہ کے مہینے ہیں، لہذا کانٛہہ چھُنہٕ گوٚب تہٕ کانٛہہ وار چھُنہٕ لوٚژ آسان۔ تو یہ عقیدہ اپنے ذہنوں سے نکال دے۔ آگے چلیں میرے عزیزوں، میرے دوستوں۔ امہِ پتہٕ چھُ أتھۍ حدیثس یہِ ووٚن نبی تاجدارن، کٔژ ساس گژھن بغیر حساب؟ جوانا جواب دِ۔ 70,000۔ آگے میرے کریم فرماتے ہیں، وعدنی ربی۔ ابو امامہ باہلی رضی اللہ تعالیٰ عنہ روایت کران، مےٚ بوٗز نبی تاجدار علیہ الصلوۃ والسلام فرمو، وعدنی ربی سبحانہ، دپان مےٚ کوٚر میٲنۍ ذوالجلال خداین وعدٕ۔ نبی صٲب دپان، مےٚ تھوٚو میٲنۍ ذوالجلال خداین کیٛاہ کٔرِتھ؟ میٲنۍ خداین کوٚر مےٚ وعدٕ، ان یدخل الجنۃ من امتی 70,000 لا حساب علیہم ولا عذاب۔ دپان خداین تھوٚو مےٚ وعدٕ کٔرِتھ، دپان ٹاٹھہِ نبی، چانہِ امت منٛز 70,000 آسن تِم، نہ آسہِ تِمن حساب، نہ آسہِ تِمن عذاب۔ کوئی حساب نہیں ہوگا، ان پہ کوئی عقاب و عتاب و عذاب نہیں ہوگا۔ اور آگے فرماتے ہیں، دپان اتھ سۭتۍ کوٚر مےٚ ذوالجلال خداین وعدٕ، مع کل 1,000 70,000۔ دوٚپنم ٹاٹھہِ تاجدار، چٲنِس مقام شفاعتس یِمو 70,000 منٛز پرٛٮ۪تھ کُنہِ أکِس أکِس ساسس سۭتۍ آسہِ نے بیٚیہِ 77,000 تِم، یِم بلا حساب و کتاب جنتس سوزن۔ اور یاد رکھیں، ذمہ داری کے ساتھ بات کر رہا ہوں، یہ حدیث، حدیث صحیح، آپ اس کو نکار نہیں سکتے، آپ اس کو جھٹلا نہیں سکتے۔ ابن ماجہ، حدیث نمبر 4286، حدیث صحیح۔ یہوے حدیث مسند احمد بن حنبل 22156، 22303۔ امہِ پتہٕ نبی تاجدار ونان، دپان، اکھ کوٚرُم خداین وعدٕ 70,000 بلا حساب و کتاب، پرٛٮ۪تھ کُنہِ أکِس ساسس سۭتۍ بیٚیہِ کۭتیاہ؟ 77,000۔ آگے فرمایا، وثلاث حصیات من حصیات ربی، بیٚیہِ ووٚنُم ذوالجلال خداین ترٛےٚ مۄچھِ دِمے۔ اور وہ مٹھیاں اللہ تبارک و تعالیٰ متعین کرے گا۔ تِم آسن ذوالجلال خداے سٕنٛدۍ ترٛےٚ مۄچھِ۔ تمیُک کمال کیٛاہ آسہِ؟ تمیُک مقام کیٛاہ آسہِ؟ تتھ منٛز کۭتیاہ کرِ ذوالجلال خداے نبی تاجدار سٕنٛدِ شفاعت سۭتۍ آزاد؟ اس کا ذکر تو نہیں ہے، مگر نبیَن دوٚپ، مےٚ تھوٚو خداین وعدٕ کٔرِتھ، بیٚیہِ حض گٔیی ترٛےٚ مۄچھِ ژےٚ یِتھَے کٔنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو دوٚیِم اکھ شفاعت کٮ۪ن ٲٹھن صوٗرتن منٛز دوٚیِم قٕسم۔ اکھ جماعت گژھِ سۄ یۄس بلا حساب و کتاب کوٚت گژھِ۔ آگے چلیں۔ فرمووُکھ ترٛیٚیِم۔ ؤنِو، ؤنِو۔ وۄنۍ گوٚو کٔژِم قٕسم؟ دوٚپُکھ ترٛیٚیِم قٕسم گوٚو سُہ، ییٚمِس نامہ اعمالس وزن کرن۔ اس کی نیکیاں بھی اتنی ہوں گی، اس کے گناہ بھی اتنے ہوں گے، حسنات بھی اتنے ہوں گے اور سیئات بھی اس کے کھاتے میں اتنی ہوں گی۔ أمِس آسہِ نیکی تہٕ گۄناہ برابر۔ فرشتہٕ گژھن حیران، ذوالجلال خدایا، أمِس چھُنہٕ کٕہٕنۍ چیٖز کم، نہ چھُس کانٛہہ چیٖز زیادٕ۔ جنتُک پروانہٕ دِمہوسا کِنہٕ جہنمُک پروانہٕ دِمہوس؟ اللہ، شیخ عبدالحق محدث دہلوی فرماوان، تفسیر ابن کثیر میں روایت آئی ہے، تفسیر قرطبی میں لکھا ہے، جامع البیان امام طبری سُنٛد تفسیر اس میں لکھا ہے، نبی تاجدار ترایکھ رحمتٕچ اکھ نظر، حضور شفاعت کریں گے اور اس ترازو برابر آسہِ، نیکیوں کا پلڑا بھاری ہو جائے گا اور نبی تاجدار علیہ الصلوۃ والسلام ہٕنٛدِ شفاعت سۭتۍ یہ لوگ بھی جنت میں چلے جائیں گے۔ اللہ اکبر۔ کاش ہمیں اس بات کا احساس ہوتا کہ اللہ نے ہمیں کتنے پیارے نبی سے نوازا ہے۔ یس موسیٰ کلیم اللہ طمع کرِ، جلیل القدر انبیاء کرام تمنا کرن۔ یس متعلق نبی ونہِ، دوٚپنکھ، بہٕ ترٲیِتھ موسیٰ ہس پتہٕ پتہٕ گٔژھِو، وٕنکٮ۪ن تہِ گٔژھِو گمراہ۔ وہ میرا مصطفیٰ صلی اللہ علیہ وسلم ہے۔ اللہ اکبر کبیرہ۔ گٔے ترٛےٚ۔ ژوٗرِم فرمو شیخ عبدالحق محدث دہلوی صٲبن، دوٚپُن، اکھ جماعت آسہِ، شاباش، شاباش، اکھ یِمن لیٖکھِتھ دِتُکھ کھوورِس اتھس منٛز، ہسا گوٚو جہنم، ژٕ أنِکھ اوٗرۍ۔ اللہ کی عدالت سجے گی، عدالت لگے گی۔ یِمن یی صحیفہٕ دِنہٕ، چِٹھۍ دِنہٕ، کاغذ ورق دِنہٕ، اتھ پٮ۪ٹھ آسہِ لیٖکھِتھ، یِم کوٚت نیٖہُکھ؟ یہ میں احادیث کے ذریعے بات اور ذمہ داری کے ساتھ بات عرض کر رہا ہوں۔ کہتے ہیں ان کے حق میں دوزخ واجب ہو جائے گی، انہیں جہنم کی طرف لیا جائے گا۔ نبی تاجدارس پہ نظر، مصطفیٰ کی شفاعت سے ان کو روکا جائے گا۔ یُس یہِ آرڈر آسہِ، اس آرڈر کو کینسل کیا جائے گا۔ ذوالجلال خداے کرِ نبی سٕنٛز شفاعت سۭتۍ کینسل، دَپٮ۪کھ، واپس پھیٖرِو، گٔژھِو جنتس۔ یہِ آسہِ نبی تاجدار سُنٛد مقامِ شفاعت۔ یِم کوٚت آسن دَوَن وٲلۍ؟ جہنمس کُن۔ نبی تاجدار کرِ شفاعت، أتھی رُکاونکھ، پھیٖرِو سا واپس۔ کھووُر چھُنہٕ گژھُن کینٛہہ، تۄہہِ چھُ دٔچھُن گژھُن نبی سٕنٛدِ شفاعت سۭتۍ۔ ہاے، ہاے، ہاے۔ أمِس ٹٲٹھِس تاجدارس سۭتۍ یُس نہٕ وۄنۍ پنُن رشتہٕ مضبوٗط کرِ، کوٗتاہ بدنصیب چھُ۔ اس جوان کی جوانی پہ حیف اور افسوس، جسے ایسا شفیع پیغمبر ملا، امہِ باوجود کوٚر نہٕ تٔمۍ نبی تاجدار علیہ الصلوۃ والسلامس سۭتۍ ہر اینگلہٕ سورُے محبت کینٛہہ۔ أمِس روٗد توتہِ دِلس منٛز دُنیاہُک محبت اور نبی تاجدارس سۭتۍ کوٚرُن نہٕ محبت کینٛہہ۔ أکۍ عاشقن ووٚن، دوٚپنس، ارے مجنوں ہوا بدنام تو لیلیٰ کو دل دے کر۔ گوٚو نا بدنام؟ ییٚلہِ تہِ محبتُک ناو وۄتھِ تہٕ لیلیٰ مجنون۔ دوٚپنس، ارے مجنوں ہوا بدنام تو لیلیٰ کو دل دے کر، میرے پیارے نبی کو دل دیا ہوتا تو کیا ہوتا؟ کاش ژےٚ یہِ دِل آسہِ نبی تاجدارس دیُتمُت، بلال حبشی کی طرح تجھے عزت ملتی، صحابہ کی طرح تجھے عزت ملتی، تابعین کی طرح تجھے عزت ملتی، اولیاء کاملین کے زمرے میں تجھے عزت ملتی۔ مگر کاش ژےٚ اتھ دِلس منٛز دُنیٲیی کانٛہہ خاتوٗن بساونہٕ کھۄتہٕ آسہِ بسومُت تاجدارِ کائنات محمد صلی اللہ علیہ وسلم۔ مسند ابو یعلیٰ کی حدیث ہے، نبی صٲب فرمان، بہٕ کرٕ یِمن شفاعت۔ ٹاٹھۍ نبی کٕمن؟ دوٚپُن، لمن وجبت علیہ النار ان یدخلہا، یِمن جہنم واجب آسہِ گوٚمُت اور اژن وٲلۍ آسن، یِمن کرٕ شفاعت اور انہیں وہاں سے کھینچ کے جنت میں لے کے آؤں گا۔ یہِ گوٚو بیٛاکھ مقام، یِم گژھن وٲلۍ آسن، یِمن رُکاین، وَن حض، وَن حض، یِم آسن گژھن وٲلۍ۔ نبی صٲب دِیَکھ نہٕ اور اژنہٕ، یِمن انن پھیٖرِتھ واپس۔ اور کہاں جائیں گے؟ جنت میں جائیں گے۔ پوٗنٛژِم مقام، شیخ عبدالحق محدث دہلوی ونان، یہ میں کوئی اپنے گھر کی بات عرض نہیں کر رہا ہوں، شیخ سُنٛد قول چھُس بہٕ تۄہہِ ونان۔ فرمووُکھ، اعطیت الشفاعة فادخرتها لامتی۔ امہِ شفاعتُک مقام آسہِ یوٗتاہ زیادٕ، اور یہ والی شق اور قسم یہ ہوگی، یِم آلریڈی جنتس منٛز آسن۔ کتہِ؟ نبی تاجدار ترٛایہِ نہٕ تِمن تہِ ژھڑوٕے اتھو کینٛہہ۔ انہیں بھی مصطفیٰ کی شفاعت سے حصہ ملے گا اور جنت میں ان کے درجات بلند کیے جائیں گے۔ یِم دَپن، خدایا، یہ کیا؟ ہمارے درجات کیوں بلند ہوئے؟ کہا جائے گا، تۄہہِ کوٚروٕ رحمتٕکۍ تاجدارن شفاعت۔ شیخ عبدالحق محدث دہلوی آگے لکھتے ہیں، دپان، امہِ پتہٕ آسہِ شیٚیِم مقام سُہ، اس مقام کو توجہ کے ساتھ سنیں۔ فرمووُکھ، گۄناہ گارن کرن کھڑا، وامتازوا الیوم ایھا المجرمون۔ ؤتھۍ سا تھوٚد۔ ان کا نامۂ اعمال دیکھا جائے گا، صحیفے پہ لکھا جائے گا، الی النار۔ یِمن کوٚت چھُ گژھُن؟ جہنم میں۔ فرشتوں کو حکم ہوگا، اے فرشتو، یِہنٛدِس نامۂ اعمالس سۭتۍ آ گوٚو عدل، اللہ کے عدل کے مطابق یِہُنٛد ٹھکان چھُ نارِ، بولیے، یِہُنٛد ٹھکان چھُ نارِ۔ اس کے بعد یہ جہنم کی اور بڑھیں گے۔ یِم ییٚلہِ اندر جہنمس منٛز اژن، ہۄکھ جماعت ہے نبی تاجدارن کتہِ؟ دروازٕ پٮ۪ٹھے اَڑٕ وتی واپس، مگر یکھ جماعت آسہِ آلریڈی کوٚت وٲژمٕژ؟ ہائے، ہائے، ہائے۔ میرے کریم آقا فرماتے ہیں، حدیث کے الفاظ ہے، ان قوما یخرجون من النار یحترقون فیہا۔ اکھ جماعت نیرِ نبی تاجدار سٕنٛدِ شفاعت سۭتۍ سۄ جہنمس نٮ۪بر، یِم نیرنہٕ وِزِ دزان آسن۔ ظالمو، نبی کے مقام شفاعت کے منکرو، یاد تھٲیزیو، نبی تاجدارن چھُ فرمومُت، میں نے پہلے حدیث عرض کی، یس نہٕ نبی سٕنٛدِس مقام شفاعتس پٮ۪ٹھ یقین آسہِ، نبیَن فرموو، تس چھُنہٕ میون شفاعتٕے۔ یس نہٕ شفاعت کِس بابس منٛز نبی تاجدارس پٮ۪ٹھ اعتقاد آسہِ، نبی صٲب فرمان، تس چھُنہٕ، سُہ چھُنہٕ شفاعتُک اہلٕے، اسے میری شفاعت ہی نہیں ملے گی۔ حضور فرموو صلی اللہ علیہ وسلم، یہ بخاری کی روایت ہے، 6559 حدیث نمبر، ابو سعید خدری رضی اللہ تعالیٰ عنہ بیان کرتے ہیں۔ اس کو آگے، اس حدیث کو گۄڈٕ کرٕ بہٕ امہِ برونٛہہ یہِ حدیث بیان، یُس مےٚ عرض کوٚر، صحیح مسلم شریف روایت، صحیح الفاظ ہیں۔ نبی صٲبن فرموو، ان قوما یخرجون من النار، اکھ جماعت یی جہنم کہِ نارٕ منٛز نٮ۪بر۔ کتہِ کٔڑنکھ؟ جہنم منٛز۔ یحترقون فیہا، یِم آسن دزان تتہِ۔ ووٚن نا حقانی صٲبن، دوٚپُن، یِم گۄناہ گار تہہ نار کرن آہ فغاں، تتہِ مۄکلاوِ تِمن خارِ رسولِ عربی۔ انبیاء سٲری ونن بار خدایا نفسی، رب اغفر لأمم کارِ رسولِ عربی۔ اللہ۔ ییٚلہِ یِمن أنٛدرٕ نٮ۪بر کڑن، یِم آسن دٔزِتھ، الا دارات وجوہہم۔ نبی صٲب فرماوان، ژٕنۍ آسٮ۪کھ گٔمٕژ۔ جہنم کہِ نارٕ سۭتۍ آسٮ۪کھ گٔمٕژ، کرٛیٚہنیمٕتۍ آسن۔ صرف آسن یِمن سجدن ہٕنٛدۍ مواضع، یِم چیٖز، یِم جایہِ سجدس منٛز چھِنہ، ڈٮ۪کہٕ، اتھٕ، کوٹھۍ، کھۄر، یِم چھِنہ لگان زٔمیٖنس کُن۔ رحمتٕکۍ نبی علیہ الصلوۃ والسلام فرماوان، یُتُے آسٮ۪کھ دزنَے، باقٕے آسہِ سورُے جہنم کہِ نارٕ سۭتۍ کرٛہُن گوٚمُت۔ آگے فرماتے ہیں، حتیٰ یدخلون الجنہ، یہ ژٔنۍ گٔژھِتھ، اس حال سے بھی مصطفیٰ کی شفاعت کا مقام یہ ہوگا، ان کو جہنم سے نکال کے مصطفیٰ کی شفاعت کی بنیاد پہ جنت میں لے کے جائیں گے۔ اور نبی تاجدارن فرموو، صحیح حدیث کے الفاظ ہیں، مسلم شریف کی روایت، جابر بن عبداللہ بیان کران، ان اللہ یخرج قوما من النار بالشفاعہ، نبی سٕنٛدِ شفاعت سۭتۍ یی اکھ جماعت نٮ۪بر کڑنہٕ، یسمون الجہنمیین۔ نبی تاجدار فرماوان، جہنم منٛز کڑنکھ، واتناونکھ جنتس، جنتس منٛز واتنہٕ باوجود تہِ روزِ تِمن ناو تتہِ جہنمی۔ تاکہ تِمن روزِ ذہنس منٛز روزٮ۪کھ، ہیو، أسۍ نہ چھِنہٕ پانے یور آمٕتۍ، أسۍ ہا چھِ أنۍمٕتۍ نبی تاجدار سٕنٛدۍ شفاعتن۔ پننیو اعمالو ٲسۍ أسۍ جہنمس لایق تھٲمٕتۍ، پننیو کرتوتو ٲسۍ دزٕنۍ لایق تھٲمٕتۍ، پننیو کرتوتو ٲسۍ ہۄتھ منٛز گۄتہٕ دِنۍ لایق تھٲمٕتۍ أسۍ، لیکن مصطفیٰ کی شفاعت کی وجہ سے ہمیں وہاں سے نکالا گیا، جنت میں ڈالا گیا۔ ناو بدلاوہو نہٕ کینٛہہ، تاکہ احساس روزِ سارنٕے یہِ کۄس جماعت چھِ۔ مگر کڑنہٕ کتہِ یِن؟ ؤنِو، کڑنہٕ کتہِ یِن؟ سبحان اللہ۔ امہِ پتہٕ یہِ حدیث یُس مےٚ عرض کوٚر، یِم یِن نٮ۪بر کڑنہٕ، یہِ بخاری میں بھی ہے۔ لہذا غٲر ذمہ دٲری سان آسہِ نہٕ انشاءاللہ یتھ منبرِ رسولس پٮ۪ٹھ سون کلام، ذمہ داری کے ساتھ بات کرتے ہیں۔ بخاری شریف، کتاب الرقاق، حدیث نمبر 6566، ابو داؤد، اول کتاب السنت، 4740، یِہوٚے حدیث۔ یِم زن ہوٚتہِ دٔدمٕتۍ آسن، نبی تاجدار علیہ الصلوۃ والسلام کڑِ یِمن نٮ۪بر، پتہٕ نِین یِم جنتس تھاونہٕ، مگر ناو روزٮ۪کھ جہنمی۔ امہِ پتہٕ بیٛاکھ حدیث، بخاری شریف، 6559۔ بڑی محنت لگتی ہے، واللہ العلی العظیم، انتہائی محنت چھِ لگان۔ جب ہم ییٚلہِ أسۍ خطبہ جمعہ، بہٕ چھُس نہٕ، اللہ تعالیٰ بچٲیِن، سُہ زڑ نکھٕ والنہٕ خٲطرٕ یوٚتھن یِوان کینٛہہ۔ مےٚ چھُ حکمِ نبی کہِ اتھ وقتس سۭتۍ چھُ انصاف کرُن۔ ییٚمِس یہِ کار آسہِ، پرٛٮ۪تھ کٲنٛسہِ چھُ پننِس پننِس کارس سۭتۍ کیٛاہ کرُن؟ انصاف کرُن۔ مگر میٲنِس وقتس سۭتۍ گژھِ ہے بیٚیہِ ہن انصاف، اگر تُہۍ ہنا ٹایمس پٮ۪ٹھ ٲسِو یِوان۔ یہِ ژیٖرۍ یُن، مےٚ چھُ معلوٗم کہِ آز چھُ کامہِ کار، اللہ تعالیٰ کرِ تتھ پنٕنۍ برکت پانے، لیکن یہِ گنٹہٕ کھنڈ گژھِ خاص تھاوُن نمازِ ہٕنٛدِ خٲطرٕ، انشاءاللہ المستعان۔ حدیثٕکۍ الفاظ بوٗزِو، ابو سعید خدری بیان کران، حوالہ میں نے عرض کیا، نبی صٲبن فرمو، فیخرجون قد امتحشوا، ییٚلہِ یِم جہنمی جہنم منٛز نٮ۪بر نیرن، یِم آسن دٔدمٕتۍ۔ چھُ بخاری شریفس منٛز لفظ، یِم آسن دٔدمٕتۍ۔ وعادوا حمما، رحمتُک نبی فرماوان، یِمن آسہِ ژٔنۍ گٔمٕژ۔ عادوا حمما، یِتھ کٔنۍ ژٔنۍ چھَنہ آسان، ژٔنۍ آسہِ یِمن گٔمٕژ، سۄ کیفیت آسٮ۪کھ۔ میرے کریم آقا فرماتے ہیں، فیلقون فی نار الحیات۔ نبی تاجدار فرمان، میری شفاعت کی وجہ سے انہیں وہاں سے لایا جائے گا۔ حیاتٕچ نہر آسہِ، أتھۍ منٛز یی یِمن گۄتہٕ کرنہٕ، امہِ پتہٕ یِن واپس کھالنہٕ۔ اور نبی فرماتے ہیں، فینبتون کما تنبت الحبۃ فی حمیل السیل۔ فرمو، یِتھ کٔنۍ سیلاب وسنہٕ پتہٕ تتھ سیٚمبِس منٛز دانہِ پھوٚل کھسان چھُ، اتھ چھُ آسان یہِ سیٚمبیُک اثر اورٕ یور لٲرتھٕے، مگر زُو چھُس آسان، یہِ چھُ ہیوٚر کُن گژھان کھٔسِتھ۔ نبی صٲب فرماوان، یِم جہنمی جہنم منٛز یِن کڑنہٕ، حیات چہِ نہرِ منٛز یِیَکھ گۄتہٕ کرنہٕ، یِم تہِ گژھن یِتھے کٔنۍ بیٚیہِ تازٕ، تر و تازہ ہو جائیں گے۔ وقال النبی، الم تروا انہا تنبت صفراء ملتویہ۔ حضورو فرمو ہے، تۄہہِ چھُنا وُچھمُت، اگر سیلاب یی پتہٕ ییٚلہِ دانہِ پھوٚل یا بیل پھوٚل کھسان، اتھ چھِ آسان پٮ۪ٹھٕ تمہِ سیٚمبِچ ٹوٗپۍ۔ چھُس نہ آسان سیوٚم پٮ۪ٹھٕ، یہِ چھُ آسان، کلر چھُ آسان ہنا اتھ زرد۔ نبی صٲبن فرمو، کلر تہِ آسٮ۪کھ یِہوٚے، یہِ سیوٚم تہِ آسٮ۪کھ زن اورے لٲرِتھ، یہِ جہنمٕچ ہاے تہٕ جہنمٕچ گڑھ۔ اللہ اکبر۔ اور اس کے بعد نبی کی شفاعت سے جنت میں چلے جائیں گے۔ تُہۍ سوٗنٛچِو کرم کوٗتاہ نبی تاجدار۔ اکھ گٔیا نبی کرِ شفاعت تہٕ جہنمس دی نہٕ گژھنہٕ۔ بیٛاکھ گوٚو نبی سٕنٛز شفاعت چھِ ییٖژاہ زیادٕ عام، یِم جہنمس گٔے، یِم جہنمن زٲلۍ، یِمن جہنمن ژٔنۍ بنوو، یِمن جہنمن وجوٗدٕے نہنوو، تِمن تہِ کرِ نبی تاجدار پننہِ شفاعت عظمیٰ سۭتۍ نٮ۪بر، اور اس کے بعد کہاں اللہ ان کو لے کے جائے گا؟ جنت میں لے کے جائے گا۔ سٔتِم قسم فرمووُکھ، نبی سٕنٛدِ شفاعتُک آسہِ سٔتِم قسم یہِ کہِ جنتٕکۍ دروازٕ یَلہٕ ترٛاونُک اختیار آسہِ نبی تاجدارس۔ اور میرے کریم آقا فرماتے ہیں، انا اول من یقرع باب الجنہ۔ قیامت کا دن ہوگا، سٲری آسن انتظار، وۄنۍ کیٛاہ کرو؟ واحد آسہِ نبی تاجدار گۄڈٕنِچ شخصیت یُس جنتٕکِس دروازس گژھِ، دستک دِیَس، ہے ترٛٲیِو سا دروازٕ جنتُک یَلہٕ۔ اور فرماتے ہیں، وانا اول من یفتح باب الجنہ۔ صرف کھٹکھٹاوٕے یوت نہٕ کینٛہہ، مصطفیٰ فرماتے ہیں، بہٕ آسہٕ گۄڈٕنیُک سۄ ذات کائناتس منٛز، آخرتس منٛز، جو جنت کے دروازے پہ جائے گا، کھٹکھٹائے گا، پانہٕ مُژرایہِ نبی تاجدار جنتُک دروازٕ۔ ژےٚ چھُے ذوالجلال خدایَن یوٗتاہ عظمت وول پیغمبر دیُتمُت۔ ژٕ کیٛازِ وٕنہِ تہِ دُنیہِکٮ۪ن بالی وُڈ سٹارن، ہالی وُڈ سٹارن پتہٕ پتہٕ دربدر گوٚمُت؟ بہٕ آس وٕنۍ یپٲرۍ، ہُتھٮ۪ن وٕچھ مےٚ جوان اکھ، یپٲرۍ چھُ مس تہٕ ٹوٗپۍ پیٚٹھۍ کِنۍ، یپٲرۍ چھُ بالکل پلین کوٚرمُت۔ یہ سنت رسول سے غداری نہیں ہے تو اور کیا ہے؟ یہِ نَے نبی تاجدار سٕنٛدِس دیٖنس انسلٹ تہٕ مذاق چھُ، اور کیا ہے؟ آپ کو ذرہ برابر بھی احساس نہیں۔ أمۍ نبی تاجدار علیہ الصلوۃ والسلام ییٚلہِ سجدٕ ریز گژھِ، توٚتامَتھ تُلہِ نہٕ سون پیغمبر لولاک صلی اللہ علیہ وسلم پنُن جبین مقدس تھوٚد کینٛہہ، یوٚتامَتھ نہٕ رۄب کَرٮ۪س وعدٕ، "انا سنرضیک فی امتک"۔ ٹاٹھۍ نبی، تُل حض سرِ انور تھوٚد چٲنِس اُمت کِس معاملس منٛز، ژٕ حض کرہوتھ رٲضی یا رسول اللہ صلی اللہ علیہ وسلم۔ خداے کَرٮ۪س وعدٕ، توٚتامَتھ تُلہِ نہٕ میون نبی تاجدار قیامتٕکۍ دۄہ سرِ انور تھوٚد کینٛہہ۔ جوانا، ژٕ چھےٚ سا پلین شیو کران تہٕ نبی تاجدار سٕنٛدِس سُنتس چھُکھ مذاق کران؟ ژٕ چھُکھا اتھ ریشس تران بناوان، مستس تران بناوان؟ اور تجھے اس بات کا احساس نہیں ہے نبی کی تعلیمات کیا ہے۔ یہِ چھُ نبی تاجدار سٕنٛز سُنت۔ یہِ چھُ نبی تاجدار علیہ الصلوۃ والسلام۔ وۄنۍ چھُ دپان کانٛہہ، نہ حض، مےٚ نہ حض سجنٕے۔ مےٚ دوٚپُس، اگر نہٕ ریش سجان آسہِ ہا نا، تیٚلہِ آسہِ ہا نہٕ کائنات کِس ساروٕے ہٕنٛدِ کھۄتہٕ زیادٕ حسین ترین ذاتِ بابرکت سٕنٛدِس رویہِ انورس کھالہِ ہا نہٕ تیٚلہِ خۄداے ریش کینٛہہ۔ امہِ سۭتۍ چھُ مزید حسن۔ یہِ ریش نبی تاجدار سٕنٛدِس رویس یِنۍ تہِ چھِ امِچ دلیل۔ یہ حسن میں مزید اضافہ اس داڑھی کی وجہ سے ہوتا ہے۔ اتھ مت کٔرۍتو بے قدری، اتھ مت بنٲیتو تران کینٛہہ، اتھ مت بنٲیتو فرینچ کٹ کینٛہہ۔ ییٚتٮ۪ن چھُو تھاوان اوٚڑ پیوٗنٛتہ، یپٲرۍ چھُو کران شیو۔ عجیب ترقی، نعوذ باللہ من ذالک۔ اللہ تبارک و تعالیٰ تہِ ناراض، نبی صٲب تہِ ناراض۔ اور ٲخری کتھ چھِ، ٲٹھِم مقام شفاعت کوٚر شیخ عبدالحق محدث دہلوی صٲبن بیان، دوٚپُن، یہِ شفاعت آسہِ مدیٖنہٕ کٮ۪ن روزن والٮ۪ن۔ آے ہاے ہاے، سبحان اللہ۔ یہِ کٕمن آسہِ؟ مدیٖنہٕ کٮ۪ن روزن والٮ۪ن۔ نبی صٲب فرمان، تِمن کرہو بہٕ الگ قٕسمُک شفاعت۔ مےٚ دوٚپمَس، ٹاٹھہِ تاجدار، یِم عاشق نہٕ مدیٖنہٕ زانٛہہ وٲتی، یِمن عاشقن مدیٖنس واتنُک تمنا۔ نبی تاجدار فرماوان، بآواز حال، حدیث کے الفاظ نہیں ہے، نبیَن ووٚن نہٕ، مگر بہٕ چھُس دپان حالٕچ آواز زن نبی تاجدار یِوان۔ دپان، لولہٕ والیا، محنت مشقت کر، کُنہِ نتہٕ کُنہِ پٲٹھۍ وات یور۔ مےٚ دوٚپُس، ٹاٹھۍ نبی کیٛاہ؟ دوٚپُن، یُس شفاعت مدیٖنہٕ کِس روزن وٲلِس کرٕ، سُے شفاعت کر تٔمِس یُس میٲنِس مدیٖنٕچ زیارت کرنہٕ خٲطرٕ آسہِ آمُت۔ مدینہ کے زائر کی بھی وہی شفاعت قیامت کے دن مصطفیٰ کریں گے جو مدینے کے رہنے والے کی شفاعت ہوگی۔ اللہ اکبر کبیرہ۔ لہذا میانہِ عاشقہ، میانہِ جوانہ، میانہِ بزرگہ، دُنیہٕچ فکر مٔشراو، نبیَس سورُے پنٕنۍ احوال باو، سورُے پنُن پان پُشراو حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اور اس، اکھ سیکنڈ، اس شعر پہ میں اپنی بات کو اختتام کرتا ہوں۔ اعلیٰ حضرت صٲبن ہُنٛد شعر، کیازِ مقامِ شفاعتس پٮ۪ٹھ چھُ اعلیٰ حضرت صٲبن تیوٗتاہ لیوٗکھمُت، اگر تیُتُے یوت تہِ بیان کرٕ ہا نا تو پورا خطبہ نکل جاتا، مگر اکے شعر کرٕ بہٕ عرض۔ تُہۍ بوٗزِو توجہ سان۔ اعلیٰ حضرت صٲب ونان، سنتے ہیں کہ محشر میں صرف ان کی رسائی ہے۔ دپان، ہے، أسۍ ہسا چھِ بوزان کہِ محشر کِس مٲدانس منٛز چلہِ صرف کٔمِس؟ نبی تاجدارس۔ گر ان کی رسائی ہے، لو جب تو بنائی ہے۔ دپان، ییٚلہِ نبی تاجدار علیہ الصلوۃ والسلام سٕے یوت چلہِ، تیٚلہِ چھُ بچن صورت ہے چھِ تیٚلہِ۔ آگے لکھتے ہیں، سب نے صفِ محشر میں للکار دیا ہم کو، ساروی دِتۍ دکہٕ، اے بے کسوں کے آقا، اب تیری دہائی ہے۔ ٹاٹھۍ نبی، ساروی دِتۍ دکہٕ تہٕ دٲلۍ۔ وۄنۍ کوٚت گژھو؟ وۄنۍ حض چھُ تُہی نِش آمٕتۍ۔ اعلیٰ حضرت صٲب چھُ ونان، گۄڈٕنِکِس شعرس منٛز ونان نا، سنتے ہیں، بوزان چھِ نبیَس چلہِ تتہِ سورُے۔ بوزان چھِ نبیَس چلہِ تتہِ۔ اعلیٰ حضرت صٲبن کوٚر پننِس پانس بیٚیہِ واپس اشارٕ۔ دوٚپُس، مطلع میں یہ شک کیسا؟ ہے، ژٕ کیٛاہ چھُکھ ونان بوزان چھِ؟ اتھ پٮ۪ٹھ تھاو یقین۔ مطلع میں یہ شک کیسا؟ واللہ رضا واللہ، صرف ان کی رسائی ہے، صرف ان کی رسائی ہے۔ تتہِ آسہِ مقام شفاعتس منٛز اولو العزم پیغمبر آسن خاموش، داؤد علیہ السلام آسہِ خاموش، ابراہیم آسن خاموش، موسیٰ کلیم اللہ سُہ جلال وول پیغمبر آسہِ خاموش، أکِس ذاتِ گرٲمیَس یی اجازت دِنہٕ، سُہ آسہِ تاجدارِ کائنات محمد، اور ہم اس مصطفیٰ کے گنہگار امتی ہیں۔ دس گنہگار امتی لیکھنم جبینس، حوالے چھُس بہٕ ختم المرسلینس۔ اللہ تعالیٰ تھٲینو تُہۍ تہِ سلامت، اللہ پاک تھٲیِن اَسہِ تہِ سلامت۔ وآخر دعوانا أن الحمد۔